اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ پنجم، مضموٗن چھُ اردو، عنوان چھِ أسۍ پران بی بی فاطمہ رضی اللہ عنہا۔ بچو، یہِ چھِ اَسہِ سورُے لیسن پٔرمٕژ، مگر ایٚگزرسایز مےٚ چھِ کرنے۔ تُہۍ کٔڑِو پنٕنۍ کِتاب، اَتہِ کٔڑِو تُہۍ پیج نمبر 71، 71، تہٕ أسۍ کرو سوال نمبر 1۔ تُہۍ تھٲیِو اَصٕل پٲٹھۍ دھیان، کِتاب کٔڑِو پنٕنۍ تہٕ وٕچھِو تُہۍ سوال نمبر 1 کیٛاہ چھِ وَنان۔ پڑھیے اور سمجھیے۔ پٔرِو تہٕ پَتہٕ سَمجھِو۔ یِم چھِ لفظ، یورٕ کٮ۪ن چھِ اَمِکۍ معنی دِتھ۔ یِم چھِ آسان یاد تہِ کَرٕنۍ، یِم چھِ آسان کاپی پٮ۪ٹھ اَصٕل پٲٹھۍ لیکھٕنۍ، پَتہٕ چھِ یِم مگر آسان یاد کَرٕنۍ۔ تُہۍ وٕچھِو یورٕ کٮ۪ن کیٛاہ چھِ، یورٕ کٮ۪ن چھِ دِتھ خاتوٗن۔ خاتوٗن گٔے معزز عورت۔ کیٛاہ گٔے خاتوٗن؟ معزز عورت۔ صاحبزادی۔ صاحبزادی کیٛاہ گٔے؟ بیٹی۔ صاحبزادی کیٛاہ گٔے؟ بیٹی۔ اوترٕ تہِ ووٚن مےٚ تۄہہِ، صاحبزادی وَنان چھِ کورِ۔ غلہ، غلہ گوٚو اناج۔ اناج مطلب گوٚو یِہوٚے، یہِ چھِ اناج گوٚو، دانہِ چھِ، کٕنٕک چھِ، یِم چیٖز چھِ، تِمنٕے چھِ وَنان غلہ، چھِ وَنان تٔتھۍ اناجَس۔ شاباش، تُہۍ پھِرِو وۄنۍ پیج نمبر 72، پیج نمبر 72۔ بیٛاکھ کیٛاہ چھِ اَتہِ؟ اَتہِ چھِ بسر کرنا۔ بسر کرنا کیٛاہ گوٚو؟ گُزارنا۔ کیٛاہ گوٚو بسر کرنا؟ گُزارنا۔ یِتھَے پٲٹھۍ چھِ یورٕ کٮ۪ن بیٛاکھ ایٖثار۔ ایٖثار گٔے قُربانی۔ کیٛاہ گٔے ایٖثار؟ قُربانی۔ پَتہٕ چھِ دل کو موہ لینا۔ کیٛاہ گوٚو؟ اپنا کر لینا یا دل جیت لینا۔ کیٛاہ چھِ؟ اپنا کر لینا، دل جیت لینا۔ احترام، احترام گوٚو عزت۔ احترام کیٛاہ گوٚو؟ عزت۔ تُہۍ وٕچھِو، پَتہٕ چھِ سوال نمبر 2، یہِ چھِ وَنان سوچیے اور بتائیے۔ تُہۍ سوٗنٛچِو، پَتہٕ ؤنِو۔ یِم چھِ سوال أمۍ دِتمٕتۍ۔ اَتہِ چھِ وَنان تُہۍ وٕچھِو یِم، پَتہٕ ؤنِو اَمیُک جواب۔ شاباش، تُہۍ وٕچھِو سوال نمبر 1 کیٛاہ چھِ وَنان۔ سوال نمبر 1 چھِ وَنان، بی بی فاطمہ رضی اللہ عنہا کون تھی؟ دَپان، یہِ کُس بی بی فاطمہ رضی اللہ عنہا، یہِ کُس ٲس؟ اَمیُک جواب تُہۍ تھٲیِو اَصٕل پٲٹھۍ نظر، اَمیُک جواب کیٛاہ چھِ؟ بی بی فاطمہ رضی اللہ عنہا حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھی۔ پَتہٕ چھِ سوال نمبر 2، بی بی فاطمہ رضی اللہ عنہا کے بیٹوں کے نام کیا تھے؟ تٔمۍ سٕنٛدٮ۪ن نِچَن دۄن کیٛاہ، تٔمۍ سٕنٛدٮ۪ن نِچَن کیٛاہ اوس ناو؟ تَس کٔژ نِچہِ ٲسۍ؟ تَس ٲسۍ زٕ نِچہِ، تِمَن کیٛاہ اوس ناو؟ یہِ چھِ وَنان تِہُنٛد ناو ؤنِو سا تُہۍ۔ أکِس کیٛاہ اوس ناو؟ اَمیُک جواب، بی بی فاطمہ رضی اللہ عنہا کے بیٹوں کے نام امام حسن اور امام حسین تھے۔ امام حسن اور امام حسین تھے أمۍ سٕنٛدٮ۪ن شُرٮ۪ن دۄن ہٕنٛدۍ ناو۔ پَتہٕ چھِ سوال نمبر 3، بی بی فاطمہ رضی اللہ عنہا عرب کی عورتوں کو کیا تعلیم دیتی تھی؟ دَپان، یہِ کیٛاہ سا ٲس یِمَن عربٕچَن زَنٮ۪ن تعلیٖم دِوان؟ حضرت یہِ بی بی فاطمہ کیٛاہ ٲس عربٕچَن زَنٮ۪ن تعلیٖم دِوان؟ اَمیُک جواب وٕچھِو تُہۍ۔ بی بی فاطمہ رضی اللہ عنہا عورتوں کو ایمانداری اور خدمت گزاری کی تعلیم دیتی تھی۔ یہِ اوس اَمیُک جواب۔ تہٕ پَتہٕ وٕچھِو تُہۍ سوال نمبر 3۔ کیٛاہ چھِ سوال نمبر 3؟ یہِ اوس سوال نمبر 2، اَتھ ٲسۍ پارٹ نمبر 3، اَمیُک جواب ووٚن اَسہِ۔ وۄنۍ چھُ سوال نمبر 3، تُہۍ وٕچھِو سوال نمبر 3 کیٛاہ چھِ وَنان، تہٕ أسۍ پَرو یِہوٚے، یہِ کیٛاہ چھِ وَنان۔ حصہ الف اور حصہ بے کو ملا کر صحیح جملے بنائیے۔ یورٕ کٮ۪ن چھِ حصہٕ الف دِتھ، یورٕ کٮ۪ن چھِ بے دِتھ۔ اَسہِ چھِ یِم رَلاوٕنۍ پانہٕ ؤنۍ، کُس کَتھ سۭتۍ رَلہِ تہٕ اَسہِ بَنہِ صحیح جملہٕ۔ یہِ چھُنہٕ ترتیٖب سۭتۍ أمۍ لیوٗکھمُت کینٛہہ، أمۍ چھُ یہِ اورٕ یورٕ لیوٗکھمُت۔ تہٕ أسۍ رَلاوو کُس کَتھ سۭتۍ رَلہِ، یُس اَسہِ صحیح جملہٕ بَنہِ۔ شاباش، یورٕ کٮ۪ن چھِ الف، یورٕ کٮ۪ن چھِ بے۔ أسۍ وٕچھو گۄڈٕ الفہٕ منٛز کیٛاہ چھُ گۄڈٕنٮ۪تھ، پَتہٕ رَلاوو سُہ بے یَس سۭتۍ، کُس ہیوٗ رَلٮ۪س تہٕ أسۍ رَلاوو سُہ اَتھ سۭتۍ۔ تُہۍ تھٲیِو نظر، بی بی فاطمہ رضی اللہ عنہا بڑی، اَتھ کیٛاہ لَگہِ؟ خدمت گُزار تھی۔ سۄ ہسا ٲس خدمت گُزار۔ شاباش، رَلیو یہِ اَتھ سۭتۍ، گۄڈٕنِکِس سۭتۍ رَلیو لاسٹُک۔ پَتہٕ چھِ دوٚیِم، بی بی فاطمہ رضی اللہ عنہا عورتوں کو ایمانداری اور خدمت گزاری کی تعلیم دیتی تھی۔ شاباش، یہِ ترٛیٚیِم رَلیو اَتھ سۭتۍ۔ کیٛاہ رَلیو؟ دوٚیمِس رَلیو یورٕ کَنیُک بیٚیہِ پارٹُک ترٛیٚیِم۔ یِتھَے پٲٹھۍ چھِ پَتہٕ یورٕ کَنیُک ترٛیٚیِم، وٕچھو أسۍ یہِ کیٛاہ چھِ۔ حضرت محمد صلی اللہ علیہ وسلم، شاباش، اَتھ کُس رَلہِ ییٚتُک؟ اَتھ رَلیو دوٚیِم، بیٹی کا بہت خیال کرتے تھے۔ یورٕ کِنۍ بیٚیہِ منٛز رَلیو اَتھ دوٚیِم پارٹ۔ شاباش، یِتھَے پٲٹھۍ چھِ پَتہٕ یورٕ کَنیُک ژوٗرِم بیٚیہِ الف پارٹُک، بی بی فاطمہ رضی اللہ عنہا کی شادی۔ یورٕ کَنۍ وٕچھِو کُس رَلہِ یَتھ سۭتۍ۔ شاباش، یہِ چھُ ژوٗرِم، بی بی فاطمہ رضی اللہ عنہا کی شادی حضرت علی رضی اللہ عنہ سے ہوئی تھی۔ گۄڈٕنیُکُے رَلہِ اَتھ سۭتۍ بیٚیہِ پارٹ۔ شاباش، گۄڈٕنیُک ہیوٗ۔ پَتہٕ چھِ لاسٹ پارٹ، بی بی فاطمہ رضی اللہ عنہا حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھی۔ یہِ ٲس سٲنِس ٹٲٹھِس نبی سٕنٛز کوٗر، حضرت فاطمہ۔ تہٕ مۄکلیو یہِ سوال نمبر 3 مۄکلیو یہِ۔ تُہۍ کٔرِو یہِ، تُہۍ وٕچھِو سوال نمبر 4، یہِ چھُ پیج نمبر 73یَس پٮ۪ٹھ، تہٕ أسۍ وٕچھو یہِ کیٛاہ چھِ وَنان۔ سوال نمبر 4، مندرجہ ذیل الفاظ کے واحد اور جمع بنائیے۔ یِم چھِ ییٚتہِ دِتھ، اَتہِ چھِ کینٛہہ لفظ چھِ واحد تہٕ اَتھ چھِ جمع بناوُن، کینٛہہ چھِ جمع، اَتھ لیکھو أسۍ واحد۔ شاباش، تُہۍ وٕچھِو، یِتھ پٲٹھۍ بناوو أسۍ، یورٕ کٮ۪ن لیکھو أسۍ واحد، یورٕ کٮ۪ن لیکھو أسۍ جمع، تہٕ أسۍ لیکھو یِتھَے پٲٹھۍ۔ یہِ پَتہٕ واحد لیکھو واحدَس واحد، تہٕ اَتھ بناوو جمع، یُس جمع آسہِ تَتھ بناوو واحد۔ شاباش، ییٚتہِ چھِ نبی، نبی یہِ چھِ اَتہِ واحد، تہٕ اَتھ کیٛاہ لَگہِ جمع؟ انبیاء۔ یِتھَے پٲٹھۍ چھِ یورٕ کٮ۪ن اَتہِ پَتہٕ خواتین، یہِ چھِ اَتہِ جمع، اَتھ لیکھو أسۍ ییٚتہِ واحد کیٛاہ لیکھوس؟ خاتوٗن، خواتین۔ بَنہِ حظ یہِ چھِ جمع اَتہِ دِتھ، خواتین چھِ جمع دِتھ، اَتھ لیکھو أسۍ خاتوٗن واحد۔ شاباش، یِتھَے پٲٹھۍ چھِ تکلیٖف، یہِ چھِ واحد، تکالیٖف بَنہِ اَتھ جمع، تہٕ تکلیٖف چھِ یہِ واحد، تکالیٖف کیٛاہ گوٚو اَمیُک جمع۔ یِتھَے پٲٹھۍ چھِ اوقات، شاباش، اوقات چھِ جمع، اَمیُک واحد کیٛاہ بَنہِ؟ وقت۔ وقت، اوقات۔ وقت گوٚو واحد، اوقات گوٚو جمع۔ تہٕ تُہۍ وٕچھِو وۄنۍ سوال نمبر 5، شاباش۔ سوال نمبر 5 چھِ اَتہِ وَنان، نیچے دیے گئے الفاظ کو جملوں میں استعمال کیجیے۔ اَتہِ چھِ یہِ لفظ دِتھ، الفاظ دِتھ، یِم چھِ اَسہِ پنٛنٮ۪ن جملن منٛز کَرٕنۍ استعمال۔ تُہۍ وٕچھِو اَتہِ کیٛاہ گۄڈٕنیُک لفظ کیٛاہ چھِ دِتھ، محنتی۔ کیٛاہ چھِ؟ محنتی۔ یہِ کَرو أسۍ استعمال۔ اکرم محنتی لڑکا ہے۔ کیٛاہ کَرون، کِتھ پٲٹھۍ کَرو یہِ استعمال أسۍ؟ اکرم محنتی لڑکا ہے۔ پَتہٕ چھِ چکی۔ کیٛاہ چھِ دوٚیِم، کیٛاہ چھِ؟ چکی۔ ہم چکی میں آٹا پیستے ہیں۔ کوٚر اَسہِ یہِ استعمال یِتھ پٲٹھۍ، ہم چکی میں آٹا پیستے ہیں۔ پَتہٕ چھِ ایٖمانداری۔ کیٛاہ چھِ؟ ایٖمانداری۔ ہمارا مذہب ایمانداری کا سبق دیتا ہے۔ ہمارا مذہب ایمانداری کا سبق دیتا ہے۔ کوٚر اَسہِ ایٖمانداری اَتٮ۪تھ استعمال۔ شاباش۔ پَتہٕ چھِ قُربٲنی۔ اسلم کی قربانی ہمیشہ یاد رکھی جائے گی۔ پَتہٕ کیٛاہ چھِ؟ پریشٲنی۔ پریشانی میں لوگوں کی خدمت کرنی چاہیے۔ مۄکلیو یہِ سوال نمبر 5۔ تُہۍ وٕچھِو وۄنۍ سوال نمبر 6 کیٛاہ چھِ وَنان۔ شاباش، ہاں یا نہیں میں جواب دیجیے۔ دَپان ہاں تہٕ یا نہیں، اَتھ منٛز دِیِو تُہۍ جواب۔ تُہۍ وٕچھِو یہِ کیٛاہ چھِ وَنان۔ اگر یہِ ہاں چھِ تہٕ تیٚلہِ لیکھوس ہاں، اگر یہِ نہیں تیٚلہِ لیکھو نہیں۔ اگر صحیح اوس تہٕ لیکھوس ہاں، اگر غلط اوس تیٚلہِ لیکھوس نہیں۔ بی بی فاطمہ رضی اللہ عنہا کے دو فرزند تھے۔ یہِ چھُ ٹھیٖک، اَتھ لیکھو ہاں۔ کیٛاہ لیکھوس؟ ہاں۔ شاباش۔ پَتہٕ وٕچھو پارٹ نمبر 2، ان کی زندگی آرام سے بسر ہوتی تھی۔ یہِ چھِ نہیں، تَسٕنٛز زندگی ٲس نہٕ آرامٕچ زندگی کِہیٖنۍ، تِکیٛازِ سۄ ٲس تکلیٖف، سۄ ٲس گُزاران بِچٲر تکلیٖفٕچ زندگی، سۄ ٲس نہٕ آرامٕچ زندگی گُزاران کِہیٖنۍ۔ گوٚو نہیں۔ تیٚلہِ کیٛاہ لیکھو اَتھ؟ نہیں۔ پَتہٕ چھِ ترٛیٚیِم پارٹ، بی بی فاطمہ رضی اللہ عنہا سے ملنے عرب کی عورتیں آتی رہتی تھیں۔ یہِ چھِ صحیح۔ یہِ کیٛاہ چھِ؟ صحیح۔ اَتھ کیٛاہ لیکھو؟ ہاں۔ یِتھَے پٲٹھۍ چھِ لاسٹ پارٹ، بی بی فاطمہ عورتوں کی مدد کرتی تھی۔ ہاں، یہِ چھِ صحیح، اَتھ لیکھو ہاں، تِکیٛازِ سۄ ٲس زَنٮ۪ن ہٕنٛز مدد کران۔ پَتہٕ چھِ سوال نمبر 7، بیٹی کی عظمت کے عنوان پر 10 جملے لکھیے۔ یہِ کٔرِو تُہۍ کوٗشِش پانَے لیکھنٕچ۔ یہِ ہوو مےٚ، یہِ گٔیو تۄہہِ سورُے ہوم ؤرٕک، یہِ ہن مےٚ تۄہہِ ایٚگزرسایز ہوو، تِکیٛازِ یہِ چھِ کاپی پٮ۪ٹھ لیکھُن سورُے، پَتہٕ چھِ یاد تہِ کَرُن۔ تہٕ مےٚ باسان، یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ کاپی بَناوان ٲسۍزیو اَصٕل ٹھیٖک پٲٹھۍ۔ بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔